اگر یِہنٛدِ نزدیٖک گژھنہٕ پتہٕ یِہنٛدِس تقدیٖرس منٛز آسہِ ربن تھوٚومُت اولاد، مگر ییٚلہِ یِم یہِ دعا پٔرِتھ آسن گٔمٕتۍ نزدیٖک، بسم اللہ، اللہم جنبنا الشیطان وجنب الشیطان ما رزقتنا، لم یضرہ، یِہنٛدِس اولادس ہیٚکہِ نہٕ تکلیف واتنٲیِتھ شیطان۔ مگر ہم جو جی رہے ہیں، ہم جو کھا رہے ہیں، ہم جو پی رہے ہیں، ہم جو کر رہے ہیں، ہم جو آگے بڑھ رہے ہیں، ہم جو چل رہے ہیں، ہمیں کسی بھی وقت اللہ کی ہدایت کردہ یہ ذکر یاد نہیں رہتی ہے۔ ہم غافل رہتے ہیں، ہم اپنے آپ کو ان چیزوں سے بعید پیش کرتے ہیں، اس لیے ہم جانتے ہیں کہ ہمارے گھروں میں جو ہمارا مستقبل پایا جا رہا ہے، وہ مستقبل ہمارا نافرمان بنا ہوا ہے۔ ہماری بیٹی ہماری نافرمان بنی ہوئی ہے، ہمارا بیٹا ہمارا نافرمان نظر آ رہا ہے، کیونکہ ہم نے نہ پہلے ہدایت کا پاس و لحاظ رکھا، نہ بعد میں ہم ہدایت کا پاس و لحاظ رکھنے والے ثابت ہوئے ہیں۔ اس لیے ہم اگر جی رہے ہیں تو مویشیوں کی طرح جی رہے ہیں، چوپایوں کی طرح جی رہے ہیں، درندوں کی طرح ہماری زندگی گزر رہی ہے۔ ہم نام کے تو انسان ہیں، مسلمان ہیں، لیکن مسلمان ہونے کے لیے جو ہمیں ہدایات دی گئی ہے، ان ہدایات پہ ہم عمل پیرا نہیں ہو رہے ہیں۔ ہماری مائیں بے وفا نظر آتی ہیں، ہماری بیٹیاں بے وفا نظر آتی ہیں، ہمارے بیٹے بے وفا نظر آتے ہیں۔ اگر أسۍ تہِ چھِ یژھان سون ماحول گژھِ بنُن فیوریبل، تیٚلہِ چھِ اَسہِ اذکروا اللہ ذکرا کثیرا وسبحوہ بکرۃ واصیلا۔ ام سلمہ رضی اللہ تعالیٰ عنہا، ترمذی، حدیث نمبر 3024۔ بیٚیہِ باقٕے صحابیات آیہِ در خدمت محمد رسول اللہ۔ ییٚلہِ أسۍ قرآن چھِ پران، اَتہِ چھُ اکثر مردن ہُنٛدُے یوت تذکرہ۔ کمن ہُنٛد؟ سون کیازِ نہٕ تذکرہ؟ یہِ چھِ ونان ام سلمہ تہٕ باقٕے صحابیات۔ کٔمۍ سٕنٛدِس خدمتس منٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ ہر جگہ مردوں سے خطاب ہو رہا ہے، عورتوں سے کیوں نہیں؟ یِم چھِ گفتگو کران، یِم چھِ پنُن سوال ہٮ۪تھ یِوان۔ فانزل اللہ تعالیٰ، اللہ تعالیٰ ہن سوٗز سورہ احزابٕچ 35ہِم آیت۔ سورہ احزابٕچ 35ہِم آیت۔ ان المسلمین والمسلمات۔ مسلمان مردٕے یوت نہٕ کینٛہہ، بے شک مسلمان مرد تہٕ مسلمان مستورات، والمؤمنین والمؤمنات، بے شک مومن مرد تہٕ مومن مستورات، والقانتین والقانتات، بے شک فرما بردار مرد تہٕ فرما بردار۔ مردٕے یوت گژھِ نہٕ آسٕنۍ نماز گزار کِنہٕ مستورات تہِ؟ مردٕے یوت گژھِ نہ پرٕنۍ سورہ کہف جمعہ دۄہ کِنہٕ مستورات تہِ؟ مردٕے یوت گژھِ نہ پرٕنۍ صبحن شامن لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر 100 لٹہِ؟ مردٕے یوت گژھِ نہ پرٕنۍ صبحن پتہٕ بسم اللہ الذی لا یضر مع اسمہ شیء فی الارض ولا فی السماء وہو السمیع العلیم ترٛیٚیہِ لٹہِ بیٚیہِ شامن؟ مردٕے یوت گژھِ نہ پرٕنۍ ترٛیٚیہِ لٹہِ صبحن تہٕ شامن اعوذ بکلمات اللہ التامات من شر ما خلق؟ کِنہٕ مستورات تہِ گژھن فجرن تہٕ مغربن ستہِ ستہِ لٹہِ پرٕنۍ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم؟ مردٕے یوت گژھِ نہ پرٕنۍ نماز پتہٕ سبحان اللہ، الحمدللہ، اللہ اکبر، آیت الکرسی؟ کِنہٕ یِم گژھن سانہِ مستورات تہِ آسنہِ پرن واجنہِ ان المسلمین والمسلمات والمؤمنین والمؤمنات والقانتین والقانتات والصادقین والصادقات، پٔزۍ مرد تہٕ پٔزۍ۔ مگر رب ونان یُتھُے اللہ اکبر، اللہ اکبر گژھِ، وذروا البیع، فایل گٔے تھاوٕنۍ، دُکان گوٚو تھاوُن، ڈرائیوری گٔے کرٕنۍ، کھار کٕنٕنۍ تہٕ کھار ہیٚنۍ، یہِ گوٚو کرُن۔ وذروا البیع ذلکم خیر لکم ان کنتم تعلمون۔ اگر دنیٲیی مینٹلٹی رلایکھ، دپکھ مولوی چھِ کمزور، یُس دُکانس پٮ۪ٹھ اتھ گنٹس تہِ بیہہِ، سُے زینہِ 1000 رۄپیہِ۔ ییٚمۍ دُکان تھوو بنٛد، تٔمِس گژھِ ساسس۔ مگر اگر دینی عٲنکھ آسی لٲگِتھ، رب چھُے دپان، سُہ زینہِ 1000، ژٕ بچاوتھ لچھِ کہِ نۄقصان نِش، ژٕ بچاوتھ کرور کہِ نۄقصان نِش۔ تٔمِس گژھِ بظٲہر 1000 نفع، ژےٚ دِمے جمعہ پرنہٕ سۭتۍ لچھن تہٕ کرورن ہُنٛد نفع۔ تہِ تری نہٕ فکرِ۔ تتھ گژھِ آسُن یہِ کہِ یہِ بیدار، تتھ چھِ ونان سپرچُول فورس۔ تتھ گژھِ آسُن دِلچہِ أچھ بیدار۔ ییٚمِس دِلچہِ أچھ آسن بیدار، سُہ ہیٚکہِ نہٕ جمعہ دۄہ بانگ بوٗزِتھ تہِ سڑکہِ نژن وول ٲسِتھ۔ سُہ ہیٚکہِ نہٕ بانگ بوٗزِتھ دُکانس پٮ۪ٹھ گراکس پرارن وول ٲسِتھ۔ سُہ ہیٚکہِ نہٕ بانگ بوٗزِتھ تہِ گُڑٲے تہٕ کٹٲے تہٕ برٲے کرن وول ٲسِتھ۔ تٔمِس آسہِ گۄڈے اہتمام۔ فاسعوا یُس لفظ چھُ، یہِ چھُنہٕ دور اتھنس۔ لفظی معنی گوٚو دور، یعنی تُہۍ تُلِو دو۔ اسلام چھُ ونان نمازِ ییٚلہِ یُن آسہِ، دو تُلٕنۍ چھُ منع، دو تُلٕنۍ چھِ۔ فاسعوا ییٚلہِ تُہۍ شرح پٔرِو، درسِ قرآنس گژھِ بِہُن، درسِ قرآنس گژھِ۔ فاسعوا گوٚو اتھس، تۄہہِ گژھِ آسُن جمعہُک اہتمام۔ کیٛاہ گژھِ آسُن؟ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. وقال رسول الله صلى الله عليه وسلم: لا يزال لسانك رطبا من ذكر الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا. وارزقنا تلاوته آناء الليل وآناء النهار، واجعله لنا حجة يا رب العالمين. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ دۄہا بنیو، بیان کرن عبداللہ بن عوفہ رضی اللہ تعالیٰ عنہ، ابو داؤد، سنن نسائی، مسند احمد کہِ حوالہٕ۔ جاء رجل، آو اکھ صاحبہ، وفی روایہ جاء اعرابی، آو اکھ اعرابی، الی النبی صلی اللہ علیہ وسلم، در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وننہِ لوٚگ، انی لا استطیع ان آخذ من القرآن شیئا۔ مےٚ نہ حض پوٚرمُت قرآن مجیدُک اکھ حرف تہِ۔ مےٚ نہ حض طاقت، بہٕ ہٮ۪کہٕ قرآن مجید پٔرِتھ۔ قرآن مجید چھُس نہٕ بہٕ زانان۔ بہٕ چھُس قرآن مجید نِش بے بہرہ، ان پڑھ چھُس، امی چھُس، مٕڑٕ چھُس۔ فعلمنی، مےٚ ہیٚچھنٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، ما یجزئنی منہ، قرآن پاکس بدل کُس چیز وسہِ مےٚ نکھٕ، ییٚمہِ سۭتۍ بہٕ پنٕنۍ عبادت ہٮ۪کہٕ پایہِ تکمیلس واتنٲیِتھ، انجام دِتھ۔ یوٚتام بہٕ قرآن پاک ہیٚچھِ، توٚتام کیٛاہ پرٕ بہٕ قرآن پاکس بدل یا رسول اللہ صلی اللہ علیہ وسلم؟ تعلیٖم کٔرٕس، نسخہٕ دیُتُس پیغمبر اکرم صلی اللہ علیہ وسلم ہن۔ فرموس، یوٚتام ژٕ قرآن پاک پرکھ، ہیٚچھکھ تہٕ زانکھ، توٚتام کیٛاہ پرکھ؟ قال قل۔ ول سا گوٚبُر میون، ول سا ہے اعرابیا، ول سا ہے امی انسانہ، ول بہٕ ونے کیٛاہ پرکھ توٚتام ییٚلہِ ژٕ نماز آسکھ پران۔ قل، پر، بہٕ ہیٚچھناوتھ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ یِم بوزن وٲلۍ، وٕچھن وٲلۍ، میانہِ ماجہِ کورِ، بُزرگ، ان پڑھ، یِمو نہٕ قرآن پوٚرمُت، تِہنٛدِ خٲطرٕ تہِ چھُ یہِ نسخہٕ از زبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس نہٕ قرأت کرنُک طاقت، ییٚمِس نہٕ قرآن مجید پرنُک طاقت، سُہ آسہِ تیٚلہِ پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة إلا بالله العلي العظيم۔ کٔرٕس تعلیٖم أمِس اَن پَڑس معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، قال يا رسول الله صلى الله عليه وسلم، هذا لله عز وجل فما لي۔ مُڑٕ چھُس، اَن پَڑ چھُس، مگر یِمن کلماتن منٛز چھُ رب العالمین سٕنٛز کبریٲیی یِوان بیان کرنہٕ، یِمن کلماتن منٛز چھُ رب العالمین سٕنٛز ثنا یِوان بیان کرنہٕ۔ مگر بہٕ تہِ چھُس بشر، مےٚ تہِ چھِ مسٲیل، مےٚ تہِ چھِ ضروٗریات، بہٕ تہِ چھُس محتاج، بہٕ تہِ چھُس سٲیِل یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن کلماتن اندر چھِ میانہِ حاجتٕچ نمایندگی، میانٮ۪ن سوالن ہٕنٛز نمایندگی، میانٮ۪ن ضروٗریاتن ہٕنٛز نمایندگی۔ یِم سٲری الفاظ چھِ رب العالمین سٕنٛدٮ۪ن ثناہن اندر، رب العالمین سٕنٛز کبریٲیی اندر، رب العالمین سٕنٛدِس تھجرس اندر، رب العالمین سٕنٛدِس بجرس اندر یِوان بیان کرنہٕ۔ سبحان اللہ والحمد للہ ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ مگر میانہِ نایہِ کِتھ پٲٹھۍ دی پروردگار تار؟ میانٮ۪ن ضروٗریاتن کِتھ پٲٹھۍ کرِ پوٗرٕ پروردگار؟ میانٮ۪ن حاجاتن کِتھ پٲٹھۍ کرِ روا پروردگار؟ فما لی، میانہِ خٲطرٕ تہِ دِیِو کینٛہہ نُسخہٕ، یتھ منٛز بہٕ منگن وول بنہٕ تہٕ عطا کرن وول بنم پروردگار۔ فرموس، چالاک چھُکھ، ذہین چھُکھ، ہوشیار چھُکھ، ول بوز، نسخہٕ دِنہٕ وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ آسٮ۪کھ یِم کلمات پران، یِم تُہۍ بوٗزِو۔ کیٛاہ؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ بیٚیہِ آسٮ۪کھ پران، اللہم ارحمنی وارزقنی وعافنی واہدنی۔ کینٛژن رِوایتن اندر یہِ تہِ ہُررومُت، اللہم اغفر لی وارحمنی وارزقنی وعافنی واہدنی۔ یہِ دعا کرو یاد، پننٮ۪ن گوٚبرن کرو یاد، سانہِ ماجہِ کرن یاد، سٲنۍ بُزرگ، سٲنۍ جوان کرن یاد۔ اللہم ارحمنی وارزقنی وعافنی واہدنی۔ فلما قام هكذا بيده، یُتھُے أمۍ یہِ نسخہٕ لوٚب، وظیفہٕ لوٚب، فرماوان، یُتھُے یہِ کھڑا گوٚو، أمۍ رلٲے اَتھٕ۔ کیٛاہ رلٲیِن؟ یہِ اوس اِشارٕ، مےٚ حض کٔرۍ یِم دۄشوَے قٕسمٕکۍ کلمات یاد۔ مےٚ حض چھِ یِم دۄشوَے قٕسمٕکۍ کلمات حفظس تہٕ محفوظس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، بہٕ ترٛاوٕ نہٕ یِم کلمات پرنہٕ بغٲر۔ یُتھُے أمۍ یہِ اِشارٕ کوٚر، فقال رسول اللہ صلی اللہ علیہ وسلم، اما هذا فقد ملأ يده من الخير۔ وٕچھن والیو، أمۍ سٕنٛدۍ دۄشوَے اَتھٕ بنٛد کرٕنۍ تہٕ اِشارٕ کرُن۔ ییٚلہِ یہِ اتھ معاملس اندر گوٚو وٕنکیٚنس پنُن کردار، گفتار تہٕ رفتار امہِ اندازٕ پیش کران، بہٕ چھُسو گوٲہی دِوان، بہٕ چھُسو بشارت دِوان، یہِ درٛاو ییٚمہِ مجلس اندر خٲرٕے خٲر ہٮ۪تھ۔ أمِس کوٚر خٲرُک انبار عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل۔ کیازِ أمۍ روٚٹ وحی ہُنٛد کلام۔ توے ووٚن مولوی صٲبن، سبق رٹ وحی رحمانی، لبک بے شک مسلمانی۔ اگر ژےٚ چھِ خٲر ضروٗرت، برکت ضروٗرت، تیٚلہِ کیٛاہ کرکھ؟ سبق رٹ، وحی رحمانی، لبکھ بے شک مسلمانی، امِچ دولت فراوانی، لبکھ بے شک مسلمانی۔ کرکھ کیٛاہ؟ ہیٚککھ یُتھ تِژھ عبادت کر، کُنُے چھُے داور و یاور۔ علم یوٗتاہ چھُے، اتھ مطابق کٔرزِ عمل، عبادت کٔرزِ۔ ہیٚککھ یُتھ تِژھ عبادت کر، کُنُے چھُے داور و یاور۔ چھِ رہبر انبیاء چٲنی، لبکھ بے شک مسلمانی۔ چھِ رہبر انبیاء چٲنی، لبکھ بے شک مسلمانی۔ کیازِ؟ ژےٚ تس تھاو اولیاء یِم یِم غلامِ کبریا دٲیِم، چھِ تٔسۍ پتہٕ بس گٔمٕتۍ فٲنی، لبکھ بے شک مسلمانی۔ ثٲبت گوٚو، خٲر چھُ ذِکرِ منٛز، ثٲبت گوٚو، خٲر چھُ کلماتن منٛز، ثٲبت گوٚو، خٲر چھُ عباداتن منٛز، ثٲبت گوٚو، خٲر چھُ وظیفہٕ کماونس اندر، ذِکر و اذکار بجا اننس اندر۔ ییٚمۍ ذِکر ترٛٲو، سُہ خٲرٕ نِش محروٗم۔ یُس ذِکر کرن وول بنیو، تٔمۍ کوٚر پننِس اہل و عیالس تہٕ پننہِ پانہٕ خٲطرٕ خٲر جمع۔ اوے ونان رب در سورہ احزاب آیت نمبر 41 تہٕ 42، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، تُہۍ کیٛاہ کٔرِو؟ دُکاندٲری تہِ گٔے پوٚزُے، باغبٲنی تہِ گٔے پوٚزُے، مٔزوٗرۍ تہِ گٔے پوٚزُے، نوکری تہِ گٔے پوٚزُے، دوڑ دھوپ تہِ گٔے پوٚزُے، محنت تہِ گٔے پوٚزُے۔ اتھ کرِ نہٕ انکار۔ عیالٕے چھُ، کماوُنٕے چھُ، کھیاوناوُنٕے چھُ، چاوناوُنٕے چھُ، پلو پوشاکٕے چھُ، تِہنٛز ذمہٕ دٲری چھِ، مگر اتھ سۭتۍ سۭتۍ اذکروا اللہ ذکرا کثیرا۔ اتھ سۭتۍ سۭتۍ ٲسۍزیو کثرت سان کران ذکر حضرت اللہ۔ بیٚیہِ وسبحوہ بکرۃ و اصیلا۔ بیٚیہِ ٲسۍزیو تسٕنٛز پٲکی کران بیان، بیٚیہِ ٲسۍزیو تسٕنٛز تسبیح کران بیان، صُبحن تہِ تہٕ شامن تہِ۔ یُتھ نہٕ غٲفلو منٛز، یُتھ نہٕ سُستی کرن والیو منٛز، یُتھ نہٕ ذِکرِ نِش ژلن والیو منٛز پنٕنۍ ذات دِیِو پیش کٔرِتھ۔ کیازِ؟ امہِ خٲطرٕ پٔرۍزیو سورہ غافر، یتھ دوٚیِم ناو سورۃ المؤمن، آیت نمبر 7، الذین یحملون العرش، یِم عرشس تُلِتھ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ عرش رٔٹِتھ فرشتہٕ کتھ پٮ۪ٹھ؟ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ ومن حولہ، بیٚیہِ یِم عرشس أنٛدۍ أنٛدۍ چھِ باقٕے ملائکۃ المقربین۔ کٔژ چھِ تُلِتھ از عرشس؟ مےٚ کُن تھٲیزیو سٲری گوٚبرۍ خیال، بُزرگ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، ژور فرشتہٕ چھِ وٕنکیٚنس عرش مجیدس پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تُلِتھ۔ کٔژ؟ یِم ژور کِتھۍ چھِ؟ ابو داؤد، حدیث نمبر 4727۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماون، فرمو نبی اکرم صلی اللہ علیہ وسلم، اذن لی، مےٚ آو اجازت دِنہٕ رۄب سٕنٛدِ طرفہٕ، ان احدث، بہٕ کرٕ بیان، عن ملک، أکِس ملکس متعلق، من ملائکۃ اللہ، رب العالمین سٕنٛدیو ملائکۃ المقربینو منٛز، من حملۃ العرش، تِمو ملکو منٛز کرٕ بہٕ أکۍ سُنٛد تذکر، یِم عرش چھِ تُلِتھ۔ کیٛاہ چھِ؟ عرش تُلِتھ، یِم عرش رٔٹِتھ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ انما بین شحمۃ اذنہ الی عاتقہ، یُس یہِ فرشتہٕ چھُ، یِم ژور چھِ، یِمو پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ چھُ روٚٹمُت عرش۔ فرماوان، یِمن چھُ اللہ تعالیٰ ہن تیوٗتاہ طاقت تہٕ تیوٗتاہ جسم کوٚرمُت عطا۔ انما بین شحمۃ اذنہ الی عاتقہ، کنہٕ پھیٚژِ پٮ۪ٹھ گردن تام، کنہٕ پھیٚژِ پٮ۪ٹھ گردن تام، مسیرۃ 700 عام۔ اگر کنہٕ پھیٚژِ پٮ۪ٹھ گردن تام أمِس فرشتس یژھِ کانٛہہ پکُن، 700 ؤری لگنس۔ 700 ؤری لگنس تٔمِس فرشتہٕ سٕنٛدِ کنہٕ پھیٚژِ پٮ۪ٹھ پکنس گردن تام، یُس فرشتہٕ تُلِتھ چھُ عرش مجید، یُس فرشتہٕ تُلِتھ چھُ، تٔمِس چھُ کنہٕ پھیٚژِ پٮ۪ٹھ گردن تام تیوٗت سفر کرُن طے، مسافت کرُن طے، یوٗتاہ یہِ 700 ؤرین کنٹینیوسلی طے۔ یِم چھِ ژور، کٔژ چھِ؟ ژور۔ مگر ییٚلہِ قیامت گژھِ بپا، فرماوان سورۃ الحاقہ، سورہ الحاقہ کِس 17مِس آیت کریمہس اندر، وَيَحْمِلُ عَرْشَ رَبِّكَ فَوْقَهُمْ يَوْمَئِذٍ ثَمَانِيَةٍ۔ ییٚلہِ قیامت گژھِ بپا، ژور ہُرٮ۪ن اتھ، اوٚتامتھ آسن ژور تُلِتھ اتھ، مگر قیامتہٕ پتہٕ تُلن عرشس کٔژ؟ ٲٹھ۔ کٔژ تُلن؟ یہِ چھُ نظامِ رب، اتھ ہیٚکہِ نہٕ مداخلت کٔرِتھ، اتھ ہیٚکہِ نہٕ تاویل کٔرِتھ کانٛہہ۔ وٕنکیٚس چھِ ژور تُلِتھ، مگر ییٚلہِ آسمان پیٚیہِ چھٔلۍ چھٔلۍ، ییٚلہِ آسمانس اندر تارک گژھن اورٕ یورٕ بِکھرن، آفتاب گژھِ اورٕ یورٕ، امہِ پتہٕ تُلن اتھ عرشس کٔژ؟ ٲٹھ ملائکۃ المقربین۔ فرماوان، یِم یِم عرش مجیدس تُلِتھ، ومن حولہ، بیٚیہِ یِم اتھ أنٛدۍ پٔکۍ چھِ ملائکۃ المقربین، یسبحون بحمد ربہم، یِم تہِ چھُ تسبیح آسان بیان کران کٔمۍ سٕنٛز؟ پننِس رب سٕنٛز۔ اگر یژھان چھِو سٲنۍ ذکر تہِ گژھِ رلٕنۍ فرشتن سۭتۍ، تیٚلہِ کیٛاہ کٔرِو؟ وسبحوہ بکرۃ وأصیلا۔ تیٚلہِ ٲسۍزیو تُہۍ تہِ صُبحن شامن تسبیح کران بیان، ذکر کران کٔمۍ سٕنٛز؟ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یِمن فرشتن چھو زٕے کامہِ، یِم یہِ عرشس أنٛدۍ أنٛدۍ تہٕ عرش تُلِتھ، اکھ چھُ یِم کران رب العالمین سٕنٛز تسبیح بیان، ویؤمنون بہ، یِمن چھُ ایمان تسٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ، ویستغفرون للذین آمنوا، بیٚیہِ چھو یِمن بیٛاکھ کٲم یِمن فرشتن۔ گۄڈٕنِچ کٲم، یِم چھِ تُلِتھ کتھ؟ عرش مجیدس۔ بیٚیہِ کرن رب العالمین سٕنٛز تسبیح، ویستغفرون للذین آمنوا، بیٚیہِ آسن یِم استغفار کران کہنٛدِ خٲطرٕ؟ یِم با ایمان چھِ، یِم با ایمان چھِ، تِہنٛدِ خٲطرٕ آسن معٲفی منٛگان در دربارِ حضرت اللہ۔ کیٛاہ منٛگان؟ ربنا وسعت کل شیء رحمۃ وعلما۔ یہِ چھِ فرشتہٕ منٛگان دعا۔ کم فرشتہٕ؟ یِم عرش مجیدس تُلِتھ، بیٚیہِ یِم اتھ أنٛدۍ أنٛدۍ چھِ، ملائکۃ المقربین۔ ربنا وسعت کل شیء رحمۃ وعلما۔ اے سانہِ رب، پرٛٮ۪تھ کُنہِ چیٖزس چھِ چٲنۍ رحمت تہٕ چون علم گیراو کٔرِتھ۔ فاغفر للذین تابوا۔ تِمن پننٮ۪ن بندن کر مغفرت، یِم وُنیُک تام ٲسۍ گۄناہ گار، مگر از چھِ توبہٕ کران، منگان چھِ، رب اغفر لی وتب علی انک انت التواب الرحیم۔ یِم وُنیُک تام ٲسۍ معصیتس اندر گرفتار، وۄنۍ چھِ صُبحن شامن چانہِ دربار کران زارٕ پار۔ استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ فاغفر للذین تابوا۔ یِم توبہٕ کرن وٲلۍ چٲنۍ بندٕ، أسۍ چھِ تِہنٛدِ خٲطرٕ مغفرتُک دعا کران۔ واتبعوا سبیلک، بیٚیہِ کٔرزِ تِمن تہِ مغفرت یِم چانہِ وتہِ پکن وٲلۍ، یِم دیٖنٕچ وتھ اختیار کرن وٲلۍ، یِم اسلامس اتباع کرن وٲلۍ۔ وقہم عذاب الجحیم۔ یِم سٲری با ایمان، توبہٕ کرن وٲلۍ، اسلام فالو کرن وٲلۍ، وقہم عذاب الجحیم۔ یِم سٲری بچٲوزٮ۪کھ از نارِ رۄبا، یہِ دعا کر ییٚمہِ جمٲژ ہٕنٛدِ حق قبوٗل، سانہِ عیال کہِ حق قبوٗل، منگن والٮ۪ن ہٕنٛدِ حق قبوٗل، بوزن والٮ۪ن ہٕنٛدِ حق قبوٗل۔ آمین یا رب العالمین۔ یا ایھا الذین آمنوا، با ایمانو، دنیا تہِ کمٲیِو، تۄہہِ کرِ نہٕ انکار کانٛہہ۔ رۄپے تہِ زیٖنِو، تۄہہِ کرِ نہٕ انکار۔ تجارت تہِ کٔرِو، تۄہہِ کرِ نہٕ انکار۔ ڈگری تہِ کٔرِو، تۄہہِ کرِ نہٕ انکار۔ مگر اذکروا اللہ ذکرا کثیرا۔ کامیٲبی چھو ییٚلہِ کثرت سان کٔرِو ذکرِ حضرت اللہ جل شانہ۔ ترمذی کتاب الدعوات، ابن ماجہ کتاب الادب، عبداللہ بن بسر رضی اللہ تعالی عنہ راوی۔ عبداللہ بن بسر کرن بیان رضی اللہ تعالی عنہ، ان رجلا قال یا رسول اللہ صلی اللہ علیہ وسلم، شخصن کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ان شرائع الاسلام قد کثرت علی۔ اسلامٕکۍ احکام چھِ میانہِ خٲطرٕ واریاہ، سٲری چھُس نہٕ بہٕ ہٮ۪کان عملہِ منٛز أنِتھ۔ حدیث بوٗزِو وارٕ۔ قد کثرت علی، یِم اسلامٕکۍ احکام گٔے مےٚ پٮ۪ٹھ کثرت سان، سٲری چھُس نہٕ بہٕ ہٮ۪کان پٲلِتھ۔ فرائض چھِ، واجبات چھِ، سنن چھِ، نوافل چھِ۔ بشر چھُس، انسان چھُس، کمزور چھُس، سورُے چھُس نہٕ ہٮ۪کان پٲلِتھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، فاخبرنی بشیء، مےٚ وَن تہٕ وۄنۍ وظیفہ کانٛہہ، نسخہ کانٛہہ، یۄس مےٚ کمزوری روزِ ہے، سۄ کرِ ہم تمہِ وظیفہٕ سۭتۍ معاف ذاتِ پاکہِ حضرت اللہ۔ کانٛہہ وظیفہ ؤنۍ تو مےٚ، یُس مےٚ نفلن منٛز کمی روزن، سنتن منٛز کمی روزن، واجباتن منٛز کمی روزن، فرائضن منٛز کمی روزن کُنہِ ساتہٕ۔ بہٕ کیٛاہ کرٕ؟ بہٕ گوس یِمن چیٖزن منٛز اپناونس منٛز بشری کمزوری لبان، مگر تیُتھ نسخہٕ ؤنۍ تو مےٚ، یُتھ مےٚ یہِ کمزوری کرِ معاف ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ فرمووُس رسول اللہ؟ لا یزال لسانک رطبا من ذکر اللہ۔ یُس یہِ ماز ٹُکرا چھے زٮ۪و، زٮ۪و گژھِ روزٕنۍ تر ہمیشہِ۔ زٮ۪و گژھِ روزٕنۍ تر ہمیشہِ۔ کمہِ سۭتۍ؟ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ۔ نمازو پتہٕ یوت نہٕ، ہر جایہِ۔ ایون دو کہ ییٚلہِ زٕ بٲژ گژھن قریب، دۄن بٲژن چھِ ضروٗرت پٮ۪وان قرب حٲصِل کرنٕچ، نزدیٖکی حٲصِل کرنٕچ۔ مگر فرماو محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری، مسلم، ترمذی، ابو داؤد، واریاہن حدیث چن بجن بجن کتابن اندر عبداللہ بن عباس رضی اللہ عنہما کرن بیان، اذا اتى احدکم اہلہ، ییٚلہِ تۄہہِ منٛز آسہِ کانٛہہ پننٮ۪ن گرِکٮ۪ن قریب یژھان گژھُن، یا گژھان آسہِ پننٮ۪ن گرِکٮ۪ن قریب، سُہ گژھِ نہٕ تمہِ ساتہٕ تہِ ذِکِر مٔشراوُن۔ فلیقل، ییٚلہِ پننٮ۪ن گرِکٮ۪ن قریب آسہِ انسان گژھان، فلیقل، سُہ گژھِ پرُن تمہِ ساتہٕ تہِ، بسم اللہ، اللہم جنبنا الشیطان وجنب الشیطان ما رزقتنا۔ یہِ دعا کٔرِو یاد، مستورات تہِ کرن یاد اور مرد تہِ کرن یاد۔ کیٛاہ چھُ پرُن؟ بسم اللہ، اللہم جنبنا الشیطان وجنب الشیطان ما رزقتنا۔ پروردگارا، یہِ عمل تہِ چھُس بہٕ چانے ناوٕ سۭتۍ کران، اور بہٕ چھُسے منگان اسہِ دۄن بٲژن تہِ رٔچھۍ زِ شیطان سٕنٛدِ شرٕ نِش، یُس اسہِ نِش ژٕ رِزق سوزِ ہن۔ رِزق دٔپِتھ کیٛاہ گوٚو؟ اولاد۔ یُس اسہِ دۄن بٲژن نزدیٖک گژھنہٕ پتہٕ اولاد اسہِ عطا کرِ ہن، سُہ تہِ رٔچھۍ زٮ۪ن کمہِ نِش؟ شیطان سٕنٛدِ شرٕ نِش۔ فقضی بینہما ولد لم یضرہ۔ اگر امہِ پتہٕ آسہِ یِہنٛدِس تقدیٖرس منٛز رۄبِ کائناتن تھوٚومُت اولاد، بشارت دِنہٕ وول۔ بہٕ نہٕ، بشارت دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقضي بينهما ولد لم يضره۔ اگر یِہنٛدِ نزدیٖک گژھنہٕ پتہٕ یِہنٛدِس تقدیٖرس منٛز آسہِ ربن تھوٚومُت اولاد، مگر ییٚلہِ یِم یہِ دعا پٔرِتھ آسن گٔمٕتۍ نزدیٖک، بسم اللہ، اللهم جنبنا الشيطان وجنب الشيطان ما رزقتنا، لم يضره۔ یِہنٛدِس اولادس ہیٚکہِ نہٕ تکلیف واتنٲیِتھ شیطان۔ مگر ہم جو جی رہے ہیں، ہم جو کھا رہے ہیں، ہم جو پی رہے ہیں، ہم جو کر رہے ہیں، ہم جو آگے بڑھ رہے ہیں، ہم جو چل رہے ہیں، ہمیں کسی بھی وقت اللہ کی ہدایت کردہ یہ ذکر یاد نہیں رہتی ہے۔ ہم غافل رہتے ہیں، ہم اپنے آپ کو ان چیزوں سے بعید پیش کرتے ہیں، اس لیے ہم جانتے ہیں کہ ہمارے گھروں میں جو ہمارا مستقبل پایا جا رہا ہے، وہ مستقبل ہمارا نافرمان بنا ہوا ہے۔ ہماری بیٹی ہماری نافرمان بنی ہوئی ہے، ہمارا بیٹا ہمارا نافرمان نظر آ رہا ہے، کیونکہ ہم نے نہ پہلے ہدایت کا پاس و لحاظ رکھا، نہ بعد میں ہم ہدایت کا پاس و لحاظ رکھنے والے ثابت ہوئے ہیں۔ اس لیے ہم اگر جی رہے ہیں تو مویشیوں کی طرح جی رہے ہیں، چوپایوں کی طرح جی رہے ہیں، درندوں کی طرح ہماری زندگی گزر رہی ہے۔ ہم نام کے تو انسان ہیں، مسلمان ہیں، لیکن مسلمان ہونے کے لیے جو ہمیں ہدایات دی گئی ہے، ان ہدایات پہ ہم عمل پیرا نہیں ہو رہے ہیں۔ ہماری مائیں بے وفا نظر آتی ہیں، ہماری بیٹیاں بے وفا نظر آتی ہیں، ہمارے بیٹے بے وفا نظر آتے ہیں۔ اگر أسۍ تہِ چھِ یژھان سون ماحول گژھِ بنُن فیوریبل، تیٚلہِ چھِ اَسہِ اذکروا اللہ ذکرا کثیرا وسبحوہ بکرۃ واصیلا۔ ام سلمہ رضی اللہ تعالیٰ عنہا، ترمذی، حدیث نمبر 3024۔ بیٚیہِ باقٕے صحابیات آیہِ در خدمت محمد رسول اللہ۔ ییٚلہِ أسۍ قرآن چھِ پران، اتہِ چھُ اکثر مردن ہُنٛدُے یوت تذکرہ۔ کمن ہُنٛد؟ سون کیازِ نہٕ تذکرہ؟ یہِ چھِ ونان ام سلمہ تہٕ باقٕے صحابیات۔ کٔمۍ سٕنٛدِس خدمتس منٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ ہر جگہ مردوں سے خطاب ہو رہا ہے، عورتوں سے کیوں نہیں؟ یِم چھِ گفتگو کران، یِم چھِ پنُن سوال ہٮ۪تھ یِوان۔ فانزل اللہ تعالیٰ، اللہ تعالیٰ ہن سوٗز سورہ احزابٕچ 35ہِم آیت۔ سورہ احزابٕچ 35ہِم آیت۔ ان المسلمین والمسلمات۔ مسلمان مردٕے یوت نہٕ کینٛہہ، بے شک مسلمان مرد تہٕ مسلمان مستورات، والمؤمنین والمؤمنات، بے شک مومن مرد تہٕ مومن مستورات، والقانتین والقانتات، بے شک فرما بردار مرد تہٕ فرما بردار۔ مردٕے یوت گژھِ نہٕ آسٕنۍ نماز گزار کِنہٕ مستورات تہِ؟ مردٕے یوت گژھِ نہ پرٕنۍ سورہ کہف جمعہ دۄہ کِنہٕ مستورات تہِ؟ مردٕے یوت گژھِ نہ پرٕنۍ صبحن شامن لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر 100 لٹہِ؟ مردٕے یوت گژھِ نہ پرٕنۍ صبحن پتہٕ بسم اللہ الذی لا یضر مع اسمہ شیء فی الارض ولا فی السماء وہو السمیع العلیم ترٛیٚیہِ لٹہِ بیٚیہِ شامن؟ مردٕے یوت گژھِ نہ پرٕنۍ ترٛیٚیہِ لٹہِ صبحن تہٕ شامن اعوذ بکلمات اللہ التامات من شر ما خلق؟ کِنہٕ مستورات تہِ گژھن فجرن تہٕ مغربن ستہِ ستہِ لٹہِ پرٕنۍ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم؟ مردٕے یوت گژھِ نہ پرُن نماز پتہٕ سبحان اللہ، الحمدللہ، اللہ اکبر، آیت الکرسی کِنہٕ، یِم گژھن سانہِ مستورات تہِ آسنہِ پرن واجنہِ۔ ان المسلمین والمسلمات والمؤمنین والمؤمنات والقانتین والقانتات والصادقین والصادقات۔ پٔزۍ مرد تہٕ پٔزۍ، از مرد تہِ اَپزٲرۍ۔ مرد ونان ژور، ہُہ کٔژ ونان؟ شےٚ اَپُز دۄہس۔ مرد کٔژ ونان؟ ژور، ہُہ کٔژ ونان؟ مردس تہِ سبق مشرب، زنٮ۪ن تہِ سبق۔ مرد تہِ موبایلس سۭتۍ آوُر، سیوٚد ؤنِو، زنہِ تہِ موبایلن سۭتۍ، بٲے تہِ موبایلن سۭتۍ آوٕرۍ، بیٚنہِ تہِ موبایلن سۭتۍ، پٔڑِن تہِ موبایلس سۭتۍ آوٕرۍ، ان پڑھ تہِ موبایلس سۭتۍ۔ مگر رۄب فرماوان، والصادقین والصادقات۔ گرن ہُنٛد امن، شانتی، سکوٗن ییٚلہِ مرد تہِ آسن پٔزۍ، مستورات تہِ آسن پٔزۍ، والصابرین والصابرات۔ صبر کرن وٲلۍ مرد، صبر کرن واجنہِ مستورات۔ ییٚلہِ کانٛہہ مرِ، صبر چھا کرُن مردنٕے یوت کِنہٕ زنٮ۪ن تہِ؟ زنٮ۪ن چھا پلو ژٹٕنۍ؟ زنٮ۪ن چھا بارو دِنۍ؟ زنٮ۪ن چھا ونُن اللہ تعالیٰ ہس بُرٕ بل، نعوذ باللہ؟ زنہِ کیٛاہ چھِ ونان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ ہے، مےٚ کوٚرُکھ لوٗٹھ، ہے، مےٚ کوٚرُکھ ظُلُم، ہے، بہٕ ترٛووہس بے سہارا۔ یِمو کتھو سۭتۍ چھُ غضبناک گژھان کُس؟ ذاتِ پاکہِ حضرت اللہ۔ مستورات تھاین یاد، اکھ ذہنس منٛز آمتہٕ، وۄنۍ چھُ یہِ جمعہ، مگر تِم تھاین یاد۔ اُمہِ سلمہ چھِ اکھ خاتوٗن اکھ، یۄس یور آیہِ، ییٚمہِ سٕنٛدِ سبب یہِ آیت نٲزِل۔ یِہوٚے آیہِ اُمہِ سلمہ، بیٚیہِ آیہِ باقٕے صحابیات۔ یتھ پٮ۪ٹھ یہِ آیت نٲزِل گٔے، اتھ چھِ سبب بنیمٕژ کس؟ اُمہِ سلمہ۔ یہِ دپان، مےٚ اوس کٔہمٕے مُسلمان خاندار، مردم شُمٲری لحاظ اوس سُہ کٔہمٕے۔ کیٛاہ کٔژِم؟ سُہ اوس ابو سلمہ، سٲری پٔرِو رضی اللہ۔ سُہ چھُ کٔہمٕے ییٚمۍ مُسلمان آسنُک شرف چھُ حٲصِل کوٚرمُت، ییٚمۍ ایمان چھُ اوٚنمُت۔ توٚتام ٲسۍ 10 بنیمٕتۍ۔ کٔہِم کُس بنیو؟ ابو سلمہ۔ مگر یِہوٚے گُزریو اُحدس منٛز۔ کتھ منٛز؟ جنگِ اُحدس منٛز۔ یہِ تہِ ونان، مےٚ باسیو آسمان پیوٚو زٔمیٖنس پٮ۪ٹھ۔ وۄنۍ میلہِ نہٕ مےٚ یُتھ شفیق تہٕ رفیق خاندار، مگر والصابرین والصابرات۔ یِم میانہِ ماجہِ کورِ بوزن، تِم تہِ تھاون یاد۔ صبر کرن وٲلۍ مرد، صبر کرن واجنہِ۔ دپان، مےٚ پٔرۍ زٕ دُعا ییٚلہِ مےٚ یہِ خاندار گُزریو۔ پلو ولو ژٔٹِم نہٕ، پردٕ وردٕ تُلُم نہٕ تھوٚد کینٛہہ، آنگنس منٛز دیُتُم نہٕ پان دٲرِتھ۔ سانہِ ماجہِ چھِ دِوان کتہِ دٲرِتھ پان؟ آنگنس منٛز۔ والصابرین والصابرات۔ مےٚ پوٚر انا للہ وانا الیہ راجعون۔ یہِ دُعا چھُ سارنٕے یاد، مگر بیٛاکھ دُعا گژھِ پرُن ییٚمہِ ساتہٕ یُتھ ہیوٗ مُصیٖبت یی۔ اللہم اجرنی فی مصیبتی واخلف لی خیرا منہ، واخلف لی خیرا منہ۔ اللہم اجرنی فی مصیبتی واخلف لی خیرا منہ۔ دپان یِمے زٕ دُعا پٔرِم، مگر چھس غمگیٖن امہِ پتہٕ تہِ۔ دپان چھس یُتھ سردار، یُتھ خاندار میلیم نہٕ، یُتھ جوڑٕ میلیم نہٕ۔ أمِس سۭتۍ اوسُم سٮ۪ٹھاہ پیار و محبت۔ عدت گُزرے 4 رٮ۪تھ تہٕ 10 دۄہ۔ طلاقس گٔے 3 رٮ۪تھ تہٕ 10 دۄہ۔ یِمن 3 رٮ۪تن تہٕ 10 دۄہن منٛز چھُنہٕ اِشارن تہٕ کِناین تہِ أمِس خاتوٗنہِ کُن نِکہُک پیغام سوزنُک اِجازت۔ ییٚلہِ کٲنٛسہِ خاندار گُزرِ، تٔمِس کوٗتاہ گٔے؟ 4 رٮ۪تھ تہٕ۔ مگر اگر کٲنٛسہِ بچہِ آسہِ، رحمس منٛز خاندار گُزریو، تٔمِس گٔے عدت برابر یوٚتام سۄ پننِس بچس ولادت دِیہِ۔ سُہ زن آسہِ ترٛےٚ رٮ۪تھ، أمِس چھُ 6 رٮ۪تن پرارُن، أمِس چھِنہٕ 4 رٮ۪تھ تہٕ 10 دۄہے، أمِس چھُ برابر وضعِ حمل۔ کیٛاہ چھِ ونان اتھ؟ وضعِ حمل، ییٚلہِ یہِ پننِس بچس ولادت، أمِس گُزرے 4 رٮ۪تھ تہٕ 10 دۄہ، مگر چھس غمگیٖنٕے، مگر پس چھم۔ ربن کیٛاہ ووٚنمُت؟ یُس مصیبت وِزِ پرِ، انا للہ و انا الیہ راجعون، اولئک علیہم صلوات من ربہم ورحمۃ واولئک هم المہتدون۔ یُس مصیبت وِزِ تہِ ذکر کرِ، کیٛاہ کرِ؟ پلو گژھن نہٕ ژٹٕنۍ کینٛہہ، ذکر کرٕنۍ۔ یُس امہِ ساتہٕ یِم دعا پرِ، تٔمِس چھُسو بہٕ وعدٕ کران، آسمان پٮ۪ٹھ کرس پننہِ رحمتُک نزول، آسمان پٮ۪ٹھ کرس پننہِ فضلہٕ تہٕ کرمُک نزول، بیٚیہِ لیکھٮ۪س ہدایت یافتن اندر پروردگار۔ فرماوان، مےٚ پٔرۍ یِم زٕ دعا، 4 رٮ۪تھ تہٕ 10 دۄہ گُزرے، دروازس گوٚو دستک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ابشر، خۄش روز، پیغام نکاح سوزُے محمد رسول اللہ صلی اللہ علیہ۔ اوٚتام اوس میون خاوند ابو سلمہ، بہٕ ٲسٕس عام مومنہ، وۄنۍ بنییس بہٕ ام المؤمنین، وۄنۍ بنیو میون سرتاج محمد رسول اللہ صلی اللہ علیہ۔ توے پوٚر مےٚ شروعس منٛز یاد، سبق رٹ وحی رحمانی، لبک بے شک مسلمانی، امچ دولت فراوانی، لبک بے شک مسلمانی۔ چھُ انور ہر زمان نالن، کران رد شرک چٮ۪ن ٹالن۔ ییٚتہِ نہٕ بیٚیہِ کٲنٛسہِ آسٮ۪کھ امہِ ساتہٕ ناد دِوان، ییٚتہِ نہٕ بیٚیہِ کانٛہہ نُسخہٕ آسٮ۪کھ امہِ ساتہٕ اپناوان۔ چھُ انور ہر زمان نالن، کران رد شرک چٮ۪ن ٹالن، چھِ فٲنی یہِ زندگٲنی، لبک بے شک مسلمانی۔ والصابرین والصابرات والخاشعین والخاشعات۔ خشوع خضوع تھاون وٲلۍ مرد، خشوع خضوع تھاون واجنہِ مستورات۔ بچہِ ہیٚکہِ لۄکُٹ ٲسِتھ، سُہ ہیٚکہِ شانن پٮ۪ٹھ کھٔسِتھ، سُہ ہیٚکہِ پلون ستٲیِتھ، مگر نمازِ منٛز چھِ کنسنٹریشن تھاوٕنۍ، دعا کرنہٕ وِزِ چھِ کنسنٹریشن تھاوٕنۍ بارگاہِ الہیس کُن۔ والخاشعین۔ مصیبتو چھُ گیراو کوٚرمُت، دۄشوے بٲژ آسو گژھان سحرس کھڑا، بانگہِ برونٛہہ اوٚڑ گھنٹہ کھڑا، یکدم پوٚر دۄشوے بٲژو رکٲژ جوڑا، دۄشوے بٲژ تُلن پنٕنۍ اتھٕ تھوٚد بارگاہِ الہیس اندر۔ والخاشعین، خشوع خضوع سان آسن نماز رکٲژ جوڑا پران، بیٚیہِ آسن دعا کران بارگاہِ۔ خۄش چھُ رب گژھان ییٚلہِ یِم دۄشوے بٲژ چھِ وۄتھان۔ اگر میٲنۍ پٲٹھۍ نِندٕر پیٚیس، چٲنۍ پٲٹھۍ نِندٕر پیٚیس، خاندارِنۍ آیس، أمۍ کوٚرُس آبہٕ چھِڑکاو۔ وۄژھ ہے میانہِ سردارا، پھشا دیُتنس۔ اگر نہٕ پھشہِ سۭتۍ گوٚو ہُشار، آبہٕ چھِڑکاو کوٚرنس۔ اگر خاندار گوٚو ہُشار، خاندارِنۍ گٔے نہٕ، أمۍ دیُت خاندارنہِ ڈٮ۪کس پھش۔ وۄتھ سا، بانگہِ چھِ روٗدۍ 15 منٹ، بانگہِ روٗد 10 منٹ، وۄتھ سا گژھ کھڑا۔ اگر نہٕ امہِ سۭتۍ گٔے حصار، آبہٕ چھِڑکاو کوٚرنس۔ رحم اللہ فرماوان، یِژھن خواتیٖنن تہٕ یِژھن مردن چھُ رحمت برساوان ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ چھُ مردس تہِ پٮ۪وان موبایل وٕچھان وٕچھان نِندٕر، ییٚتہِ پٮ۪وان زنٮ۪ن تہِ موبایل وٕچھان وٕچھان نِندٕر۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اللہم بارک لامتی فی بکورہا۔ دعا کوٚر محمد رسول اللہ، پروردگارا، میٲنِس اُمتس کٔرزِ برکت صبح کِس وقتس منٛز نصیب۔ صبح کِس وقتس منٛز کٔرزِ میٲنِس اُمتس کیٛاہ نصیب؟ برکت نصیب۔ والخاشعین والخاشعات والمتصدقین والمتصدقات۔ مرد تہِ گژھِ آسُن اتھٕ یلہٕ تھاون وول، زنہِ تہِ گژھن آسٕنۍ صدقہٕ کرن واجنہِ۔ مردٕے اوت نہٕ، مردٕے یوت نہٕ کینٛہہ، ییٚتہِ مرد خرچایہِ 1000، ژٕ تہِ ٲسۍ زِ 500 خرچاوان۔ ییٚتہِ مرد آسہِ جمعہ دۄہ دِوان 100، ژٕ تہِ ٲسۍ زِ 50۔ ییٚتہِ مرد آسہِ رٮ۪تس خرچاوان 1000، ژٕ تہِ ٲسۍ زِ 500، 600 خرچاوان۔ والمتصدقین والمتصدقات والصائمین والصائمات۔ مرد تہِ گژھِ آسُن روزٕ تھاون وول، مستورات تہِ گژھن آسنہِ روزٕ تھاون واجنہِ۔ والحافظین فروجہم والحافظات۔ مرد تہِ گژھِ پننہِ شرم گاہس آسُن حفاظت کرن وول، مستورات تہِ گژھن آسٕنۍ پننہِ شرم گاہس حفاظت کرن واجنہِ۔ یِم بوٗزِو سٲری اوصاف پتہٕ۔ والذاکرین اللہ کثیرا والذاکرات۔ مرد تہِ گژھن آسٕنۍ کثرت سان ذکر کرن وٲلۍ، مستورات تہِ گژھن آسٕنۍ کثرت سان ذکر کرن واجنہِ۔ یتھ گرس منٛز یِتھۍ مرد تہٕ زنہِ آسن، تِمن کیٛاہ وعدٕ؟ اعد اللہ لہم مغفرۃ و اجرا عظیما۔ تَلہٕ سا آز نِیِو ڈٲلۍ گرٕ، یورٕ گٔژھِتھ ؤنِو پننٮ۪ن کورٮ۪ن تہٕ پننٮ۪ن نیٚچوٮ۪ن، اعد اللہ لہم مغفرۃ و اجرا عظیما۔ یِمن مردن یِم اوصاف، یِمن زنٮ۪ن یِم اوصاف، وعدٕ کران چھُکھ پروردگار، اکھ کرہو پٔتمِس سٲرسٕے مغفرت، بیٚیہِ دِمہو نہ ختم گژھن وول اجر، سۄ مزوٗرۍ کرہو عطا، یۄس مزوٗرۍ سورُے نہٕ زا، یُس اجر سورُے نہٕ زا، سُہ انعام کریو گرن عطا۔ دُنیاہس منٛز تہِ پروردگار، قبرن منٛز تہِ پروردگار، محشرس منٛز تہِ پروردگار۔ مگر کر؟ والذاکرین اللہ کثیرا والذاکرات اعد اللہ لہم مغفرۃ و اجرا عظیما۔ یِتھٮ۪ن مردن کرے بہٕ اکھ مغفرت، یِتھٮ۪ن زنٮ۪ن کرے بہٕ اکھ مغفرت، بیٚیہِ کرکھ اجر عظیم عطا۔ اجر چھُنہٕ واضح کینٛہہ، مفسرین ونان ان گنت اجر کرکھ عطا ذاتِ پاکِ حضرت اللہ۔ ہتس آسہِ سۄ برکت یۄس نہٕ بیٚیِس ساسس آسہِ، ساسس آسہِ سۄ برکت یۄس نہٕ بیٚیِس لچھس آسہِ، لچھس آسہِ سۄ برکت یۄس نہٕ بیٚیِس کرورس آسہِ، کرورس آسہِ سۄ برکت یۄس نہٕ بیٚیِس اربس آسہِ، اربس آسہِ سۄ برکت یۄس نہٕ بیٚیِس خربس آسہِ۔ کمسٕے کری برکت ذاتِ پاکِ حضرت اللہ۔ حادثاتو نِش بچایِو پروردگار، وارداتو نِش بچایِو پروردگار۔ اوے ووٚن ربن، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم، لوکو، دکاندارو، ملازمو، تاجرو، اذا نودی للصلاۃ من یوم الجمعہ، ییٚلہِ جمعہ دۄہ آسِوٕ بانگ یِوان پرنہٕ، یتھ مسجد منٛز تۄہہِ نماز پرنُک ارادٕ آسہِ، اتھ مسجد منٛز بوٗزِتھ بانگ، فاسعوا الی ذکر اللہ۔ امہِ پتہٕ چھی پکُن کتھ کُن؟ اللہ تعالیٰ سٕنزِ۔ خطبہٕ کٔرزِ نہٕ فوت۔ ییٚتٮ۪ن 5 منٹ کم اکہِ یِکھ، دپکھ، بہٕ تہِ چھُس جمعہ پرن وول، بہٕ ونہٕ نہٕ ژےٚ آو نہٕ جمعہ، تیُتھ چھُنہٕ مےٚ جُرت، نہ چھُس بہٕ تیُتھ غیرت تھاوان۔ 5 منٹ کم اکہِ اکھ، بہٕ ونہٕ نہٕ ژےٚ آوٕے نہٕ جمعہ۔ مگر رب ونن یُتھُے اللہ اکبر، اللہ اکبر گژھِ، وذروا البیع، فایل گٔے تھاوٕنۍ، دُکان گوٚو تھاوُن، ڈرائیوری گٔے کرٕنۍ، کھار کٕنٕنۍ تہٕ کھار ہیٚنۍ، یہِ گوٚو کرُن۔ وذروا البیع ذلکم خیر لکم ان کنتم تعلمون۔ اگر دنیٲیی مینٹلٹی رلایکھ، دپکھ مولوی چھِ کمزور، یُس دُکانس پٮ۪ٹھ اتھ گنٹس تہِ بیہہِ، سُے زینہِ 1000 رۄپیہِ۔ ییٚمۍ دُکان تھوٚو بنٛد، تٔمِس گژھِ ساسس۔ مگر اگر دینی عٲنکھ آسی لٲگِتھ، رب چھُے دپان، سُہ زینہِ 1000، ژٕ بچاوتھ لچھِ کہِ نۄقصان نِش۔ ژٕ بچاوتھ کرور کہِ نۄقصان نِش، تٔمِس گژھِ بظٲہِر 1000 نفع، ژےٚ دِمے جمعہ پرنہٕ سۭتۍ لچھن تہٕ کرورن ہُنٛد نفع۔ تہِ تری نہٕ فکرِ۔ تتھ گژھِ آسُن یہِ کہِ یہِ بیدار، تتھ چھِ ونان سپرچُول فورس۔ تتھ گژھِ آسُن دِلچہِ أچھ بیدار۔ ییٚمِس دِلچہِ أچھ آسن بیدار، سُہ ہیٚکہِ نہٕ جمعہ دۄہ بانگ بوٗزِتھ تہِ سڑکہِ نژن وول ٲسِتھ۔ سُہ ہیٚکہِ نہٕ بانگ بوٗزِتھ دُکانس پٮ۪ٹھ گراکس پرارن وول ٲسِتھ۔ سُہ ہیٚکہِ نہٕ بانگ بوٗزِتھ تہِ گُڑٲے تہٕ کٹٲے تہٕ برٲے کرن وول ٲسِتھ۔ تٔمِس آسہِ گۄڈے اہتمام۔ فاسعوا یُس لفظ چھُ، یہِ چھُنہٕ دور اتھنس۔ لفظی معنی گوٚو دور، یعنی تُہۍ تُلِو دو۔ اسلام چھُ ونان نمازِ ییٚلہِ یُن آسہِ، دو تُلُن چھُ منع، دو تُلٕنۍ چھِ۔ فاسعوا ییٚلہِ تُہۍ شرح پٔرِو، درسِ قرآنس گژھِ بِہُن، درسِ قرآنس گژھِ۔ فاسعوا گوٚو اتھس، تۄہہِ گژھِ آسُن جمعہُک اہتمام۔ کیٛاہ گژھِ آسُن؟ نٔے پلو، اگر نہٕ نٔے پلو، چھٔلِتھ پلو، اگر نہٕ چھٔلِتھ پلو، توتہِ وٕچھُن یِمو پلوو منٛز کُس چھُ بہتر، تتھ تھوو پریسا ویسا کٔرِتھ، اگر عطر ٲس تہٕ عطر تھوو مٔلِتھ۔ یعنی اگر تۄہہِ تہٕ مےٚ غسل کرُن اوس، برونٛٹھٕے گژھِ غسل آسُن کٔرِتھ، تہٕ یہِ گژھِ نہٕ پرارُن کر پرن بانگ، أمِس گژھِ برونٛٹھٕے جمعہ خٲطرٕ اہتمام۔ یہِ گژھِ 10 بجہِ پٮ۪ٹھٕے انتظارس آسُن۔ مگر انتظارس بِہِو، مسجد منٛز بِہِو، مگر پتہٕ مہٕ کٔرِو أکِس اکھ سٕنٛز غیبت تہِ کینٛہہ۔ یِم برونٛٹھٕے یِن 10 بجہِ، پتہٕ اگر أکِس اکھ سٕنٛز غیبت کرن، تِمن چھا فٲیدٕ کِنہٕ نۄقصان؟ قرآن گژھِ پرُن، ذکر گژھِ کرٕنۍ، پانہٕ ؤنۍ گژھِ صبر تحملس کٲم ہیٚنۍ۔ کانٛہہ چھُ نوٚو یِوان جمعہس، أمِس چھِ پتہ آسان کینٛہہ پھیٚکیو پیٚٹھۍ پکُن چھُ منع۔ أمِس گژھِ نہٕ روب ووب کرُن کینٛہہ، البتہ گژھِ سمجھاوُن پتہٕ نماز پٔرِتھ، ژٕ ہسا پوٚکُکھ میانہِ پھیٚکہِ پیٚٹھۍ، مگر اتھ چھی اجرس گژھان کمی، یہِ چھُ شریعتن کوٚرمُت۔ مگر کٲنٛسہِ چھَنہٕ پتہ آسان کینٛہہ، واریاہ چھُس بہٕ وٕچھان، تِم چھِ یِوان، تِم چھِ وۄتھان پتہٕ، بہٕ چھُس آسان خطبہٕ دِوان، تِم چھِ منٛزس وۄتھان تھوٚد زٕ رکٲژ پرنہٕ خٲطرٕ۔ تِمن چھُ سُے علم وُنیُک تامتھ، تِمن چھَنہٕ یہِ پتہ کینٛہہ، ییٚلہِ اورٕ ژیٖرۍ کانٛہہ یی، سُہ گژھِ ہلکہٕ زٕ رکٲژ پرنہِ۔ ییٚلہِ مےٚ خطبہٕ آسہِ لوگمُت یا کٲنٛسہِ تہِ مولوی صٲبن آسہِ خطبہٕ لوگمُت، سُہ گژھِ امہِ ساتہٕ اورٕ آو، ییٚتھس جایہِ میلہِ تٔتھی بِہُن، ہلکہٕ زٕ رکٲژ پرِ، یعنی لۄکٕٹ سوٗرٕ پٔرِ، والعصر ان الانسان، دوٚیمہِ رکٲژ پوٚر انا اعطیناک الکوثر، بیوٗٹھ تہٕ امہِ پتہٕ کوٚر خطبہٕ سماعت۔ پتہٕ ییٚلہِ امام صٲب چھُ خطبہٕ مۄکلاوان، واریاہ چھِ پتہٕ تھوٚد وۄتھان، تِمن چھُکھ ووٚنمُت، تمہِ پتہٕ چھو تۄہہِ پرنہِ ژور رکٲژ، تہِ گژھِ نہٕ کرُن۔ سُہ چھُ شریعتس منع، سُہ چھُ سنتس منافی، تہِ گژھِ نہٕ کرُن کینٛہہ۔ مگر رۄب دپان، فاسعوا الی ذکر اللہ، جمعہ دۄہ گژھِ امیُک اہتمام کرُن، اتھ منٛز چھُ تُہُنٛد خٲر بہتر، آفات و بلیاتو نِش بچایوٕ ذاتِ پاکِ حضرت اللہ جل شانہ۔